السلام علیکم۔ آز بناوو أسۍ بِنڈی، واریاہ آسان تہٕ مزٕدار سیُن۔ یتھ سِنِس منٛز یۄس بِنڈی استعمال کرو، یہِ کڑو أسۍ پننی وارِ منٛز۔ یہِ آسہِ تازٕ تہِ تہٕ بیٚیہِ چھِ یہِ صحتہٕ خٲطرٕ تہِ واریاہ مُفیٖد۔ تہٕ یتھ منٛز کرو أسۍ واریاہ کم مسالن ہُنٛد استعمال۔ تہٕ پٔکِو کرو شروٗع۔ تہٕ یِم چھِ سانہِ وارِ ہٕنٛزٕ بِنڈی تیار۔ وٕچھ حظ، کۭژاہ بِنڈی چھِ اَسہِ یِمن کُلٮ۪ن کھٔژمٕژ۔ تہٕ أسۍ ژَٹہوکھ وۄنۍ یِم، مےٚ چھِ کینچی، تہٕ یِم کَرہوکھ أسۍ یِتھ کٔنۍ کَٹ۔ وٕچھ حظ، بِنڈی، یہِ چھِ اَسہِ بِنڈی، یہِ تہِ۔ ییٚتٮ۪ن چھُ مےٚ پلیٹ تھوٚمُت تہٕ یِم بِنڈی چھُس بہٕ ترٛاوان أتھۍ منٛز۔ کۭژاہ بِنڈی درٛاے اَسہِ یَتھ، فرٛٮ۪ش فرٛٮ۪ش بِنڈی۔ تہٕ یِمن کُلٮ۪ن پٮ۪ٹھ چھِ بیٚیہِ کینٛہہ بِنڈی، تہٕ یِم ژَٹو نہٕ أسۍ کینٛہہ، تِکیٛازِ یِم تھاووکھ أسۍ بیٲلِس باپتھ۔ تہٕ یَتھ بَنہِ بیول تہٕ نَیہِ ؤری وۄپداوو أسۍ بیٚیہِ بِنڈی، تِکیٛازِ یِم آسہِ اَسہِ پَرُس تُلمُت یہِ بیول یِمنٕے بِنڈیَن، تہٕ یہِ وۄپدوو اَسہِ یِہُس، تہٕ یِمن وۄپداوو أسۍ نَیہِ ؤری۔ بِنڈی تھٲو مےٚ چھٔلِتھ تہٕ یہِ چھِ اَسہِ خۄشِک کَرٕنۍ، تہٕ اَمہِ پَتہٕ کیٛاہ کَرو أسۍ، خۄشِک گٔژھِتھ یَتھ کَرو أسۍ لۄکٕٹۍ لۄکٕٹۍ پیٖس۔ ییٚتٮ۪ن چھُ یاد تھاوُن کہِ بِنڈی چھِ اَسہِ گۄڈٕنیتھٕے چھَلٕنۍ۔ اگر اَسہِ کَٹ کٔر، پَتہٕ چھِنہٕ بِنڈی آسان چھَلٕنۍ کینٛہہ، تِکیٛازِ اَتھ چھُ پَتہٕ سُہ مَے ہیوٗ نیران۔ بِنڈی کترٲوِتھ چھُ مےٚ یَتھ کَولہِ منٛز اَکھ گَنٛڈٕ، اَتھ چھُ مےٚ نیُک نیُک کوٚرمُت، بیٚیہِ چھِ مےٚ یِم ژور مرژٕوانٛگن، اَتھ چھُ مےٚ نیُک نیُک کوٚرمُت، بیٚیہِ چھِ مےٚ یہِ دانہِ وَل أڑ کَوٕلۍ نِمٕژ یَتھ منٛز، تہٕ بیٚیہِ چھِ مےٚ یِم شےٚ رۄہنہٕ پھٔلۍ، اَتھ چھُ مےٚ نیُک نیُک کوٚرمُت۔ تہٕ یِمَے چھِ سٲنۍ سٲری چیٖز، ییٚمہِ سۭتۍ أسۍ بِنڈی بَناوو۔ یَپٲرۍ زول مےٚ گیس، گیسَس پٮ۪ٹھ تھٲو مےٚ تٲو، تایہِ منٛز ترٛاوٕ بہٕ تِلَس 2 چمچہٕ، یہِ چھُس بہٕ رِفاینڈ تیٖل استعمال کران، تُہۍ ہیٚکِو پھل تیٖل تہِ استعمال کٔرِتھ۔ تہٕ یِم گنٛڈٕ ترٛاوَکھ بہٕ ییٚتھۍ منٛز تہٕ یِم کَرہوکھ أسۍ ہلکہٕ فرٛاے۔ تَلہٕ چھُ مےٚ گیس تھوٚمُت لوٚت، کالہِ یِم تھوڑا سا لایٹ برٛاوُن گژھن، تہٕ اَتھ ترٛاوٕ بہٕ یہِ تیز پَتہٕ اَکھ، بیٚیہِ ترٛاوَس یِم ترٛےٚ سَبٕز ٲلہٕ، بیٚیہِ ترٛاوَس یہِ زِرِ چمچہٕ اوٚڑ، تہٕ یہِ کَرٕ بہٕ ہلکہٕ فرٛاے۔ تہٕ ہلکہٕ فرٛاے گٔژھِتھ ترٛاوٕ بہٕ یَتھ منٛز یِم بِنڈی۔ یِم بِنڈی ترٛٲوِتھ تَلہوکھ أسۍ یِم بِنڈی أتھۍ منٛز۔ یوٚت کال یِم تہِ تھوڑا سا لایٹ برٛاوُن گژھن۔ لایٹ برٛاوُن گٔژھِتھ کیٛاہ کَرو أسۍ؟ یَتھ ترٛاوو أسۍ وۄنۍ یِم نیٖلۍ مرژٕوانٛگن اوٗرۍ۔ بیٚیہِ ترٛاوہوس یِم رُہَن تہِ اوٗرۍ۔ بیٚیہِ ترٛاوہوس یہِ دانہِ وَل تہِ اوٗرۍ۔ وۄنۍ ترٛاوو أسۍ شونٛٹھ پاوڈر اوٚڑ چمچہٕ یَتھ، بیٚیہِ ترٛاوہوس یہِ بٲدیان چمچہٕ اَکھ، بیٚیہِ ترٛاوہوس یہِ لیٚدرِ چمچہٕ اوٚڑ، بیٚیہِ ترٛاوہوس مرژٕوانٛگن چمچہٕ اَکھ اوٗرۍ، تہٕ اَمہِ پَتہٕ دِمو أسۍ یَتھ تٔلِنۍ 10 ٹُو 20 سیکنڈ، تہٕ ترٛاوہوس آبَس 1.5 کپ۔ زیادٕ آب چھُنہٕ ترٛاوُن کینٛہہ، 1.5 کپ گوٚو کٲفی، گوٚو 1.5 کپ۔ تہٕ پٮ۪ٹھٕ ترٛاوَس وۄنۍ لاسٹَس نوٗنہٕ چمچہٕ اَکھ، تہٕ رَلاوو أسۍ یہِ، پٮ۪ٹھٕ تھاوہوس ڈَکھنہٕ تہٕ شرٛوپراوو أسۍ وۄنۍ یہِ آب۔ تَلہٕ چھُ مےٚ گیس تھوٚمُت میٖڈیَم فٕلیم پٮ۪ٹھ، کینٛہہ کال گٔژھِتھ تُلو یہِ ڈَکھنہٕ تھوٚد أسۍ تہٕ سٲنۍ بِنڈی چھِ تیار گٔمٕژ۔ تُہۍ چھِو وٕچھان آب چھُ شرٛوپیومُت تہٕ بِنڈی چھِ سٲنۍ تیار گٔمٕژ۔ تہٕ وۄنۍ کَرو أسۍ گیس بنٛد تہٕ یہِ والو أسۍ گیسَس پٮ۪ٹھ بۄن۔ تہٕ اَمہِ پَتہٕ أنۍ مےٚ یہِ کَوٕلۍ تہٕ کَولہِ منٛز پھِرہون أسۍ یہِ بِنڈی۔ وٕچھ حظ، ماشاء اللہ، کہِ زبردست بِنڈی بَنے اَسہِ۔ سۄ تہِ واریاہ سہل۔ تہٕ تیز پَتہٕ تھاوو أسۍ یَتھ سایڈَس کُن، پٮ۪ٹھٕ ترٛاوہوس یہِ دانہِ وَل پیوٗنٛت، اَمی سۭتۍ سجاوہون۔ تہٕ تیار چھِ سٲنۍ بِنڈی، أسۍ ہٮ۪کو یہِ بَتَس سۭتۍ یا ژۄچہِ سۭتۍ کھٮ۪تھ۔ تہٕ وۄمید چھِ تۄہہِ آسِوٕ یہِ بِنڈی أزِچ ضروٗر پَسنٛد آمٕژ، تہٕ تُہۍ تہِ بَنٲیِو یہِ تہٕ بیٚیہِ کھیٛانٲیوُکھ سٲری گَرِکۍ بٲژ۔ تہٕ اِنشاء اللہ سَمکھو بیٚیہِ کینٛژھن نَیَن ویٖڈیوَن سۭتۍ۔ تیوٗت کال تھٲیزیو پَنُن خیال۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔